سُہ شخص اکھ اوس، سُہ کیٛاہ کھوٚت؟ سُہ کھوٚت اذان دِنہِ۔ سُہ کھوٚت نا اذان دِنہِ، تٔمِس پیٚیہِ اَتہِ یَتھ یِمن نظر، کیٛاہ وَنان، آنٛگنَس منٛز، سۄ ٲس نصاراہن ہٕنٛز اکھ کوٗر، سُہ گوٚو تٔمِس پٮ۪ٹھ فِدا، تٔمۍ ووٚن، "بہٕ کَرٕ أمِس سۭتۍ کیٛاہ؟ نِکاح۔" سُہ ووٚتھ، سُہ اوس نا کھوٚتمُت اذان دِنہِ، گوٚژھ نا گۄڈٕنِچ غلطی کہِ تٔمۍ ترٛٲو نظر تٔمِس کُن اور پَتہٕ گوٚو مٲیِل تٔمِس کُن، تٔمِس اوس علاج اَتھ، تٔمِس اوس نہٕ اوکُن تھاوٕنۍ نظر۔ تہٕ پَتہٕ ووٚتھ سُہ اور، تٔمۍ ووٚن تٔمِس، "ہے، بہٕ کَرٕ ژےٚ سۭتۍ کیٛاہ؟ نِکاح۔" تٔمۍ ووٚنُس، "بہٕ چھَس نصرانی تہٕ ژٕ ہٮ۪کَکھ نہٕ مےٚ سۭتۍ نِکاح کٔرِتھ کِہیٖنۍ۔" تٔمۍ ووٚنُس، "اَدٕ بہٕ تہِ بَنہٕ نصرٲنۍ۔" سُہ بَنیو نصرٲنۍ، کوٚرُن نا تٔمِس سۭتۍ کیٛاہ؟ نِکاح۔ وۄنۍ کھوٚت نا سُہ، سُہ اوس وۄنۍ چھَتَس پٮ۪ٹھ کیٛاہ تام کَران، سُہ گوٚو تَتے پٮ۪ٹھ بۄن تہٕ موٗد۔ اَتھ چھُ اَکھ شعر، ہاں، "نہ خدا ہی ملا، نہ وصالِ صنم، نہ ادھر کے رہے، نہ ادھر کے رہے۔" اَتھ چھُ، یہِ چھُ برابر یِہوٚے۔ ووٚن نا تٔمِس، دیٖن تہِ گوٚو ختم اور بیٚیہِ کیٛاہ گوٚو؟ دُنیا تہِ گوٚو ختم اور نہ روٗد سُہ ہورٕ نہ یورٕ، ختم۔ کُشتی یہِ چھُ گژھان۔ ووٚن نا ایٖمان نِش تہِ چھِنہٕ نا اَتھ۔ یہِ چھُ مسلہٕ۔ یِتھ پٲٹھۍ تۄہہِ ہُمۍ سُنٛد واقعہ سُہ، کیٛاہ اوس تٔمِس ناو؟ برسیسا، یُس سُہ راہب اوس، یُس ابن الجوزی صٲبن ہُتھ منٛز چھُ اوٚنمُت، تلبیس ابلیسس منٛز۔ تٔمِس نِش تھوٚو نا تِمو بایو، تِمو تھوٚو پنٕنۍ بیٚنہِ تٔمِس نِش، ووٚنُس، "ہے، یہِ تھاوُن أتھی۔" تٔمۍ کیٛاہ کوٚر پوٚتُس کٲم؟ تٔمۍ ووٚنُکھ، "ہے، نہ، نہ، ییٚتہِ تھاوو نہٕ کینٛہہ، ییٚتٮ۪ن چھُنہٕ، بہٕ چھُس نہٕ ییٚتہِ۔ ژھۄپہٕ کٔرِو۔" تٔمۍ ووٚنُکھ، "ییٚتہِ چھُس نہٕ بہٕ تھاوان، بہٕ چھُس کینٛہہ کُنُے زوٚن نفر، سُہ اوس ہیوٚر کُن کوٹھرِ منٛز عبادت کران۔" پتہٕ ووٚنُکھ، "اچھا، تھٲیِو وۄنۍ۔" تہٕ تٔمۍ ووٚن، "یِمن چھُ گژھُن وۄنۍ، ہے، کٲم چھےٚ، تہٕ یہِ تھٲوُکھ پتہٕ سۄ کوٹھرِ منٛز تٔتھی۔" سُہ اوس پتہٕ تٔمِس کیٛاہ تھاوان؟ کھٮ۪ن تٔتھی نیٚبرٕ کنہِ اور پانہٕ اوس ژلان۔ پتہٕ اوس نا ہیوٚر کھسان، پتہٕ اوس ونان ہیٚرِ پٮ۪ٹھ، "ہے، یَتھ کیٛاہ وَنان چھِ؟ ہے، کیٛاہ چھُ یہِ کھٮ۪ن أتھی؟" سُہ اوس نا پتہٕ نِوان۔ پتہٕ آو تٔمِس شیطان، ووٚننَس، "ہے، بِچار، أمِس چھُ نٮ۪بر پٮ۪وان نیرُن اَتٮ۪ن، أمِس چھِ لُکھ وٕچھان اَپٲرۍ۔ مطلب، ژٕ چھُکھ یَژھان أمِس گژھن لُکن ہٕنٛز نظر پیٚنۍ أمِس پٮ۪ٹھ، أمِس آس اُکنُے تھاوان یہِ بَتہٕ تھل بَن۔" پتہٕ اوس تھاوان تٔمِس اُکنُے اَندر کُن۔ پتہٕ اوس پانہٕ نیران۔ پتہٕ ووٚننَس شیطان، "نہ، دَپان، ییٖتِس کالَس وۄنۍ یہِ کھٮ۪وان آسہِ، یہِ آسہِ بِچار مایوٗس گژھان اَتٮ۪ن، أمِس سۭتۍ کَر تھوڑا چیٹ ویٹ کَر أمِس سۭتۍ۔" اَز چھِنہ وۄنۍ أزِچ لینٛگویج چیٹ۔ یہِ بیوٗٹھ پتہٕ دروازَس پٮ۪ٹھ کیٛاہ کَرنہِ؟ چیٹ کَرنہِ۔ اور پتہٕ ووٚننَس شیطان وارٕ وارٕ، "نیر بیٚہوان اَندر کُن تہِ ٲسۍ بیٚہوان۔" اور ییٖتِس کالَس یہِ کیٛاہ ووت؟ بدکٲری پٮ۪ٹھ ووت یہِ۔ اور أمِس کیٛاہ گوٚو؟ ییٚلہِ بَنے حاملہ اور أمِس زاو بَچہِ۔ اور پتہٕ ووٚن أمِس شیطانَن، اگر أمۍ سٕنٛدۍ بٲے وٲے تِم کیٛاہ کَرنَے؟ ووٚننَس، "ژھٕنُن یہِ مٲرِتھ، ژھٕنُکھ دفنٲوِتھ، ژھٕنُن نا مٲرِتھ۔" پتہٕ یہِ تٔمۍ سٕنٛدۍ بٲے آیہِ تہٕ یہِ چھُ وَدان، ہے، سۄ مۄیہِ، تٔمِس گوٚو یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ پتہٕ گوٚو شیطان تِمن نِش، ووٚنُس، "ہے، مےٚ چھُ تھوٚمُت فلٲنۍ جایہِ سُہ کیٛاہ دفنٲوِتھ۔" کٔڑٕکھ نا، پتہٕ دِتُکھ أمِس سزا، ووٚنُکھ، "مٲرِوُن سا۔" پتہٕ آو شیطان أمِس نِش، ووٚنُس، "وۄنۍ کرو کٲم اکھ، وۄنۍ گوٚکھ ژٕ تباہ، وۄنۍ کر ژٕ مےٚ سجدٕ تہٕ بہٕ بچاوتھ ژٕ۔" تٔمۍ کوٚر نا پتہٕ تٔمِس سجدٕ، ووٚنُس، "وۄنۍ گوٚے ژےٚ کیٛاہ، دُنیا تہِ گوٚے ژےٚ تباہ ٲسۍتھٕے، وۄنۍ گوٚے ژےٚ آخرت تہِ تباہ۔" تۄہہِ سمجھ یِوان؟ اس لیے غرض چھُ، یہِ چھُ اَتٮ۪ن اَسہِ تران فِکرِ۔ یِتھَے پٲٹھۍ چھُ کران أکِس اِنسانَس، یعنی وارٕ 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 کوٚت چھُ یِم أمِس واتناوان؟ کُفرَس تام۔ یہِ گژھِ نہٕ ہلکہٕ زانُن، یہِ چھُنہٕ ہلکہٕ زانُن۔